ہو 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 ہو۔ DSP کھٹا میٹھا بیٚیہِ حظ یَتھ روڈَس پٮ۪ٹھ۔ یُس تہِ حظ یہِ چالان ڈٮ۪کَس۔ خبر یہِ حوالدار میون کَتہِ بیوٗٹھ حظ؟ ہے، پَکھ حوالدارا جلدی جلدی۔ سر، سر، معٲفی حظ کٔرۍ، مےٚ گوٚو لیٹٕے۔ یہِ کَتہِ چھے وردی؟ کیٛاہ حظ وَنَے، وردی حظ ٲس، یہِ حظ ٲس تارِ پٮ۪ٹھ ترٛٲومٕژ تاپَس، اَتھ پٮ۪ٹھ حظ ٲس کاوَن کٔرمٕژ رٮ۪کھ، مےٚ حظ تھوٚو یَزار گَرِ۔ کم، کم فاسٹ، کم۔ پَکھ حظ۔ کم، چلو۔ سر، لاگ سا، سر۔ ییٚتی بیٚہمہٕ بہٕ؟ ییٚتی حظ بیٚہمو، سر۔ چلو۔ بِہِو سر، بِہِو سر، بِہِو سر۔ سر، اَکھ کَتھ حظ وَنَے بہٕ۔ ہاں۔ مےٚ حظ باسان، اَسہِ ہسا اَنٕنۍ جٔجیٖر سۭتۍ۔ ژٕ کر اَتھ تھپھ۔ چلو ادھر۔ ساودھان! ساودھان! ویشرم! ویشرم! پریڈ ویشرم ہوگا! U turn! ہے سر، اَسہِ کَس حظ یوٗ ٹرن؟ اَسہِ کُس حظ چھُ وٕچھان وٕنکیٚس؟ ہے، ژےٚ چھے نہٕ پتہ، بہٕ چھُس DSP کھٹا میٹھا۔ ہے، ژےٚ حظ کھٹا میٹھا کٔرۍ کٔرۍ حظ بنٲوِتھ ژےٚ سٲری میٹھا۔ وۄنۍ کَتھ حظ سر کٲم اَکھ، مےٚ حظ باسان، اَسہِ حظ جٔجیٖر اَنٕنۍ، أسۍ چَمہٕ ہا تَمٲکۍ۔ ہے، جٔجیٖر وجیٖر چلہِ نہٕ ییٚتہِ۔ کُرکُرے، کیٛاہ چھُ؟ ہے، ژٕ حظ پانہٕ چھُکھ کھٹا میٹھا، وۄنۍ کۄس حظ فرق چھِ سر؟ اَتھ چھُنہٕ کینٛہہ، ژٕ مہ ہےٚ ٹٮ۪نشن کِہیٖنۍ، بوز۔ ہے، پتھ پکھ سا، مےٚ ما کر۔ ہے سر، بہٕ حظ اوسُس دَپان، ییٚلہِ ژےٚ نیری کَنَن زَر، تیٚلہِ نیرِ باقیَن تہِ۔ مےٚ چھُ کورٹَن سوٗزمُت لِسٹ، کیٛاہ چھُن سوٗزمُت؟ دوٚپُن، ژٕ چھُکھ ہٮ۪وان یِم سٲری چالان پانسٕے۔ پانَس۔ آز چھِ کم از کم چالان حظ 1200 کَرٕنۍ۔ کیٛاہ چھِ کَرٕنۍ؟ مگر اَکھ چیٖز حظ وَنَے بہٕ سر۔ وَن سا۔ تمام حظ غریٖبنٕے یوت حظ چالان کنٹِنیوٗ۔ آ، کنٹِنیوٗ چالان۔ ییٚمِس پرٛٮ۪تھ کانٛہہ ڈاکومٮ۪نٛٹٕس آسہِ نا فُل، اَہَن حظ۔ تِم تام چھِ کَرٕنۍ۔ ہے، مہ حظ ہےٚ سر ٹٮ۪نشن، آز حظ گژھِ چالان، آفتاب ٹکری پٮ۪ٹھ تام حظ گژھِ چالان، مہ حظ ہےٚ ٹٮ۪نشن۔ چلو ٹھیٖک چھُ، گۄڈٕ لیکھَے بہٕ خانٛدارنہِ مگر نیُن یور سۄنہٕ سٮ۪نٛٹ، ہے، گرٕ یی نہٕ یِنَے۔ ہے، ژےٚ حظ تٔمِس خانٛدارَس چھے بنٲومٕژ ٹرٛٮ۪ک، وۄنۍ کھے کھے، وۄنۍ زَن گٔیے میٛٲنۍ تہِ۔ میٛانہِ وٕچھ حظ، سُہ چھُ پھۄکھ سۭتۍ گژھان۔ کینٛہہ چھُنہٕ، چون تہِ وٕچھٕ بہٕ ییٚتی، پَتہٕ وٕچھو کینٛہہ مال وال ما ہُرِ اورٕ، سُہ دِموے پَتہٕ ژےٚ۔ ہے، وۄنۍ کر حظ سر، وۄنۍ حظ کرو کامہِ ہُنٛد کینٛہہ بندوبست جلدی جلدی۔ مےٚ حظ بس، ہے، اَسہِ حظ گٔے اَکھ چیٖز غلطی سر۔ وَن سا کیٛاہ دٔلیٖل؟ مےٚ حظ باسان، یَتھ روڈَس چھَنہٕ گاڑے پَکان۔ یَتھ روڈَس چھَنہٕ گاڑے پَکان؟ کَتہِ حظ چھےٚ سر پَکان؟ کٔے گٲڑۍ آیہِ نہٕ، مےٚ چھِ ہے، ژٕ ہاوَے بہٕ، آز بیٚہمو نہٕ أسۍ مینَس کینٛہہ، آز چھُ اَسہِ بِہُن ییٚتی۔ کیٛاہ چھُ بِہُن؟ مےٚ حظ باسان سر، سُہ 10 رۄپیہِ ہُنٛد چایہِ کپ تہِ چھُ آز چندَے کَڑُن۔ ہے نہ نہ، آز ہاوَے بہٕ ژےٚ کَمٲیی کیٛاہ گژھِ آز، کیٛاہ؟ چلو، چلو۔ آز ہاوو أسۍ۔ سر، مےٚ کیٛاہ باسان، آز گوٚو تیٖل پنٛنے چَلان۔ کیٛازِ؟ کَتہِ سا سر، آز چھُنہٕ کانٛہہ ناگٕے پھسان۔ ہے، وۄنۍ پھسان سٲری ناگ، کر ژٕ صبر۔ رۄپیہِ لَچھ چھُ تنخواہ، تَتھ پٮ۪ٹھ چھُنہٕ برابٔدی یِوان کینٛہہ۔ ہے، مےٚ حظ چھُ 1.5 لَچھ تنخواہ، مےٚ نَے تَتھ پٮ۪ٹھ برابٔدی۔ یوٗت کال ہسا سر یِمن رۄپیہِ لَچھ کھنٛڈ نیرِ ییٚتہِ چالانَس والانَس، تیوٗت کال ہسا یی نہٕ مےٚ برابر۔ بلیک رۄپیہِ چھِ ناگ تہِ چھُنہٕ یِوان اَتھِ وَتھِ کٕہٕنۍ کُنہِ سایڈٕ۔ ہے، کیٛاہ وۄنۍ واتہِ؟ بلیک رۄپیہِ گوٚو الگٕے مسلہٕ۔ کُس ضروٗرت چھَنہٕ بلیک رۄپیہِ؟ سر، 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 گٲڑۍ آیہِ، سر۔ سر، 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 اوس وَنان لوٚت، لوٚت، سر۔ سر، بَنہِ۔ ہے، تَلہٕ حظ یَتھ لٔمِو پَس پَہَن۔ آز چھِنہٕ ہٮ۪کٲنی۔ ہے، گۄڈٕ چھُ وانٛگنَس کُن چلاوان بایِک۔ گۄڈٕنیُک چالان سر، یہِ چھُنہٕ بایکٕے ہٮ۪کان۔ گۄڈٕنیُک چالان سر۔ چالان لیکھا بہٕ أمِس؟ سر، آ، گۄڈٕنیُک چالان۔ پَکھ سا۔ سر، لَسَن حظ چھےٚ، لَسَن حظ چھےٚ۔ وٕچھِو حظ۔ ہے، یہِ چھُ وانٛدرا ہیوٗ کُس تام، یہِ چھُکھا ژٕے، یہِ چھُ ہے، یہِ حظ چھُس بٕے، یہِ حظ چھُس بٕے۔ صبر کر اکھ مِنٹ، DSP کھٹان سُہ، تَلہٕ حظ یہِ تُہۍ پننہِ اَتھ نظر۔ ژےٚ کٔمۍ دِژ یہِ بایِک؟ سر، گرِکیو حظ، یہِ حظ چھِ مےٚ پننی۔ پننی چھے؟ اہن حظ۔ مگر ژٕ نَے باسٲنی چھُکھ نہٕ یَتھ پٮ۪ٹھ۔ ہے، یہِ حظ چھُس سر بٕے۔ کَتہِ چھُکھ؟ یہِ حظ چھُ مےٚ فوٹو تُلمُت لۄکٹہِ، نَتہٕ چھُس یہِ بٕے۔ ہے، ژٕ نہ چھُکھ نہٕ یہِ۔ سر، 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 تیٖل حظ چھُ بٲنکی وَسان۔ سر، اگر حظ کُنہِ جایہِ نار اوس، اگر حظ کُنہِ جایہِ نار اوس، سر، یہِ تیٖل اگر ہسا یَتھ پیٚو، یہِ حظ پھٔلۍ سٲرسٕے، 7 رۄپیہِ گٔے أمِس، اَتھ حساب گٔے أمِس 13 رۄپیہِ کَرنہِ چالان۔ 13 رۄپیہِ حظ، سر؟ آ۔ اچھا، ٹھیٖک حظ چھُ۔ بیٚیہِ؟ ہے، مےٚ حظ سورُے چھُ، لاسن واسن سورُے چھُ، چالان کَتھ پٮ۪ٹھ گژھِ؟ ہیلمٹ کَتہِ چھُے گوٚبرا؟ بہٕ حظ چھُس بالر۔ بیٚہہ سا، سر۔ بالر چھُکھ؟ اہن حظ، آ۔ سر، ہیلمٹ نہ حظ چھُنہٕ۔ تیٚلہِ ٹھیٖک چھُ تیٚلہِ۔ بہٕ حظ چھُس بالر۔ اگر نہٕ ہیلمٹ اوسُے، ٹِنہٕ پوٚٹ تھٲیزِ ہا کَلَس پٮ۪ٹھ۔ ٹِنہٕ پوٚٹ ہٮ۪کان نا تھٲیِتھ، اَتی بَچَکھ آفتاب ٹاکرِ نِش۔ بیٚیہِ سر، سر، یہِ حظ چھُ اوسمُت کامہِ کَتہِ، یہِ چھُ تھوٚکمُت، سر۔ آ۔ یہِ چھُ تھوٚکمُت، پَتہٕ چھِنہٕ وَلہٕ یَپٲرۍ، کَتھ ہا وَنَے، وَلہٕ یَپٲرۍ۔ مےٚ چھُ باسان، یہِ چھُ سورُے ٹھیٖک۔ اَہَن حظ، سر۔ أمِس کَتھ پٮ۪ٹھ کَرو چالان؟ سر، مہ حظ ہےٚ ٹٮ۪نشَن کینٛہہ نَتہٕ کینٛہہ حظ کَرو، کَر حظ اَکھ مِنٹ صبر، سر۔ کَر ژٕ کُنہِ پٮ۪ٹھ أمِس چالان؟ ہے سر، سر، مےٚ حظ گوٚو ژیر، مےٚ چھُ سورُے۔ سر، کر حظ فِلحال اَکھ چالان ژٕ چاڑٕ بوٚرُت۔ وَن سا۔ أمۍ حظ کٔر مےٚ سۭتۍ جہلتی۔ جہلت۔ ژٕ نہ حظ گۄڈٕ یِہوٚے چالان مۄکلٲیِتھ، سر۔ کانٛہہ پونٛسہٕ، ہے سر، سر، مےٚ کٔر سر، سر، معٲفی حظ گٔے، سر، معٲفی حظ گٔے۔ معٲفی چلہِ، یَتھ چھِ پَتَے آرڈر، سر۔ ہاں۔ أمِس حظ گژھِ بوٚڑ چالان۔ وَن سا، کَمہِ؟ اَتھ چالانَس حظ گژھِ، مےٚ باسان، 300 کَم کِہیٖنۍ۔ چلو ٹھیٖک، کُس چالان؟ چالان حظ چھُ، أمِس حظ چھُ بایکہِ ہِنٛز سیٖٹ مۄکلیمٕژ سٲرٕے۔ ٹھیٖک۔ اگر حظ تَتھ منٛز گگڑ بیٖٹھۍ، پَتہٕ زَہَن بیوٗٹھ ہیوٗ تَتھ منٛز، أمِس حظ کَڑِ گگُر ژوٚپ، أمِس حظ یی نہٕ اَتھی بہٕ کَپٲرۍ چھُس پَکان، یہِ حظ دی ٹاس، یہِ حظ کَرِ بہٕ ایٚکسِڈنٹ۔ صحیح، صحیح، صحیح۔ یہِ چالان لیکھان سر أمِس۔ ژےٚ کیٛاہ چھُنہٕ سیٖٹ شیٖرمٕژ اَتھ، ہیو؟ ہے، یہِ حظ ٲس راتھٕے مِستٔری نِش، وۄنۍ شہروس وارٕ وارٕ، وارٕ وارٕ شہر۔ ہے، کیٛاہ چھُکھ کران سرس سۭتۍ تھدِ کتھ؟ یہِ 60,000 رۄپیہِ گوٚبرا چالان۔ ہے سر، مےٚ نہ حظ چھِنہٕ 10 رۄپیہِ تہِ چندس۔ سر، وۄنۍ مۄکلٲیِو حظ ییٚتی، سر، وۄنۍ مۄکلٲیِو ییٚتھی۔ مۄکلاو 40 سر، بہٕ حظ چھُس دۄہس زینان رۄپیس 500، مےٚ حظ چھِ پھیٚکۍ مۄکلیمٕتۍ مٔزوٗرۍ کٔرۍ کٔرِتھ۔ اَدٕ وۄنۍ مۄکلٲیِو حظ ییٚتی، وۄنۍ مۄکلٲے نا اَصلی پٲٹھۍ ژےٚ پھیٚکۍ، ژےٚ ییٚلہِ عدالتن پیٚیی گژھُن، ژےٚ مۄکلٲے وۄنۍ پھیٚکۍ۔ ژےٚ وَنی نا أزکہِ پتہٕ کرٕ بہٕ کیٖپرِنٛگٕے۔ بالِنٛگ کرنہٕ وۄنۍ یِمن لاگہٕ بہٕ ہیلمٹ پٮ۪لہٕ، وۄنۍ گٔے معٲفی۔ کُرکُرے صٲب، کر حظ موبایل، کر یہِ سکین، أمِس نمبر پلیٹ کر چالان، کوڈ چالان۔ ہے سر، معٲفی حظ گٔے، وۄنۍ مۄکلٲیِو حظ ییٚتی سر۔ سر، چالان حظ گوٚو آن لاین سر۔ گوٚوا؟ گوٚو۔ ہاو یوکُن فون۔ نمبر وَن اَمیُک۔ لیکھ حظ نمبر، 22۔ 22۔ 11 00۔ ٹھیٖک چھُ۔ رَٹ گوٚبرا، گوٚو یہِ سب، کر ژٕ سبمِٹ عدالتَس منٛز، رَٹ۔ نیر، نیر۔ نیر، نکلو، نکلو یہاں سے۔ نیر گوٚبرا۔ جاؤ یہاں سے۔ نیر۔ یورٕ چھُکھ وانٛگنَس سُم چلاوان بایِک، مٲلۍ ماجہِ ترٛٲوِو یَلہٕ۔ ہے سر، وۄنۍ بوز ژٕ میون مشورٕ۔ وۄنۍ تہِ رٔٹ اَسہِ بایِک۔ وۄنۍ وَن ژٕ مشورٕ، یہِ تہِ ہٮ۪کو نہٕ أسۍ گرٕ تہِ نِتھ۔ کِہیٖنۍ۔ کِہیٖنۍ نہٕ۔ وۄنۍ کر ژٕ کٲم، مےٚ باسان، أسۍ نِمو اَتھ اِنجن کٔڑِتھ، بیٚیہِ ژھٕنو اَمیُک تان کٕنِتھ۔ ہے، کھیوٚو کَتہِ، اَسہِ اوٚنمُت چور بازار کٕنِتھ، مۄکلے پریشٲنی۔ آ، مۄکلیو حظ تیٚلہِ ٹٮ۪نشن، یہِ حظ کرو سر۔ ہے، ہتا سر، سُہ حظ ژوٚل۔ ژوٚلا؟ سُہ حظ ژوٚل۔ آن لاین چالان کٔرۍ سا، کیمرا کٔڑۍ سا تَمے وِزِ۔ ہے، بہٕ کَپٲرۍ حظ کَڑٕ ہا سر کیمرا؟ مےٚ دوٚپ، أمِس حظ اوس سودا اَتھ منٛز، مےٚ حظ دوٚپ تُلہٕ ٹیٖنا نیرِ توتہِ نیرِ گرٕ خرچہِ۔ ہاے، ہاے، ہاے۔ ہاے، غلطی حظ، أمِس اوس چالان۔ غلطی گٔے غلطی۔ تھاو، تھاو وۄنۍ بیٛاکھ کُن نظر۔ ژےٚ چھِ ژَلان یِم۔ اَدٕ کیٛازِ یِم آز ژَلان گگرَے ہیوٗ؟ بد بختا، کیٛاہ دٔلیٖل چھےٚ؟ مےٚ نا چھُنہٕ آسان شُرۍ نِکارٕنۍ۔ ہے سر، سر حظ چھُ صرف نِندرٕ کران، مےٚ حظ دوٚپ ہُشار کرو۔ ہے، نظر تھاو، نظر، گٲڑۍ ہے یور۔ گٲڑۍ حظ، گٲڑۍ حظ۔ مےٚ نہ حظ باسان یہِ حظ یَپٲرۍ آز نہ زانہِ کٕنو ما۔ ہے، رۄپیہِ وۄتھنا مےٚ رۄپیہِ۔ مےٚ ما لاگہِ ییٚتٮ۪تھ۔ مگر سر، ژٕ حظ چھُکھ ٹَپلہٕ کران لاسٹَس، مےٚ حظ دِژ آز حظ دِژ حِصہٕ برابر مےٚ حظ۔ چلو پتہ وٕچھو، گٲڑۍ آیہِ، گٲڑۍ آیہِ۔ وعلیکُم السلام۔ ژٕ وَن تہٕ مےٚ، ژٕ کیٛازِ چھُکھ یوٗتاہ تیز پَکان؟ سر، بہٕ حظ وارٕ وارٕ اوسُس پَکان۔ ژےٚ چھے پَے مےٚ کٔرۍ 12.5 وال کَتٮ۪ن یِمَن زٔمیٖنَن منٛز۔ سَرَس پیوٚو کَنُک پَردٕ ؤسۍ اَمہِ ژھَٹہِ سۭتۍ۔ سر، بہٕ حظ اوسُس وارٕ وارٕ پَکان۔ مےٚ وَن تہٕ، لاسَن چھےٚ یہِ؟ لاسَن حظ چھِ، اَہَن حظ۔ چھےٚ یہِ؟ اَہَن۔ کاکد چھی فِٹ؟ فِٹ حظ سورُے۔ سورُے چھا فِٹ؟ سورُے۔ وَس بۄن۔ وَس بۄن جلدی جلدی۔ آو کَتہِ پٮ۪ٹھ؟ سر، أمِس حظ چھِ سورُے فِٹ۔ اَتہِ نہ حظ چھُنہٕ کِہیٖنۍ چالانَس لایق۔ بہٕ حظ دِمَے نظرا وظرا اورٕ یورٕ گاڑِ۔ گاڑِ دِمَے نظر، نظر، پَتہٕ یی زِ واپَس مےٚ نِش۔ لاسَن چھے ژےٚ؟ لاسَن حظ چھِ، اَہَن حظ۔ کاکد؟ کاکد حظ فِٹ۔ ٹھیٖک چھُ۔ گٲڑۍ چھے پنٛنٮ۪نٕے پونٛسَن أنمٕژ کِنہٕ ژوٗرِ گٲڑۍ حظ پنٛنٮ۪ن، ہے، نہ حظ، پنٛنٮ۪ن پونٛسَن حظ۔ اچھا، ٹھیٖک، ٹھیٖک۔ ہیلمٹ پرابلم حظ سر۔ یو بار بار گاڑِ منٛز۔ اَدٕ حظ سر، أمِس کَتہِ حظ چھےٚ پَے، أسۍ حظ نِمو چالان کٔرۍ کٔرۍ۔ نہ سر۔ أمِس چھا ماسک لٲگِتھ؟ اَہَن حظ سر۔ أمِس زَن گوٚو دم۔ أمِس زَن کھوٚت أچھو کِنۍ باہ۔ اَدٕ حظ سر، أمِس گژھِ ایٚکسِڈٮ۪نٛٹ۔ بیٚیہِ حظ سر، ژٕ وٕچھ حظ، أمِس کیٛاہ چھُ گوٚمُت تۭرِ سۭتۍ؟ سُہ حظ چھُ کَٹھ کۄکُر بَنیومُت۔ أمِس لیکھَے بہٕ چالان۔ ییٚتی مۄکلاوکھا کِنہٕ کورٹ گژھکھ؟ ہے سر، مۄکلاو حظ ییٚتی، سُہ گوٚو وۄنۍ زیوٗٹھ۔ مۄکلاو حظ ییٚتی۔ رَٹ سا أمِس ہے۔ گۄڈٕ اوس مےٚ سورُے تہٕ وۄنۍ کوٚروٕ تۄہہِ ماسکہِ پٮ۪ٹھ چالان۔ سرس پنٕنۍ شرارت کھٔژٕے نا، یا کری بوٚڑ چالان، چھِ لۄکُٹ چالان، شُکُر کر۔ نتہٕ چھِ کورٹس منٛز تاپہٕ کرایہِ منٛز گژھُن کورٹ۔ رَٹ سا أمِس ہے، رَٹ سا أمِس۔ 70 رۄپیہِ گٔے أمِس چالان۔ مۄکلاو، مۄکلاو ژھۄپہٕ۔ 70 نہ حظ چھے نہٕ مےٚ رۄپیہِ، 100 چھِ مےٚ، رَٹ حظ یِمَے۔ رَٹ حظ۔ نہ مۄکلاو یَپٲرۍ، نہ کانٛہہ وٕچھِ۔ نہ کانٛہہ وٕچھِ۔ نیر جلدی، نیر جلدی۔ نیر جلدی، نیر۔ نکلو یہاں سے۔ أسۍ پکان وارٕ وارٕ، أسۍ پکان۔ ہے، نیر جلدی، وۄنۍ گژھی بیٛاکھ چالان ییٚتھۍ رُکنس، نیر جلدی پہن۔ سر، مےٚ چھُ باسان أسۍ نیرو۔ مےٚ تہِ باسان تی۔ ژےٚ چھِ حظ پَے سر، مےٚ حظ چھُ باسان یِمن چھُ شک گوٚمُت۔ یِم حظ چھِ گگرن ہٕنٛدۍ پٲٹھۍ پتہٕ نیران پیٖنٛژو وَتو کِنٮ۪تھ۔ صحیح۔ وۄتھ حظ سر، سر نیرو حظ۔ آز نیرو، وۄنۍ مِلے بایکا، توتہِ چموس تام سوٲرۍ، آز زیوٗن تیوٗتاہ۔ چمو أتھۍ بایکہِ تام سوٲرۍ، پتہٕ مۄکلایہِ کورٹس منٛز، کالہٕ تھاووس أسۍ بایک ژٔٹِتھ، پتہٕ چھَس نہٕ۔ علیکم دوستو، امید چھےٚ تۄہہِ آسیو ویٖڈیو سون پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ لایک کٔرۍزیو، شیئر کٔرۍزیو، کمنٹ کٔرۍزیو، سبسکرایب کٔرۍزیو۔ تَمہِ بۄنہٕ کَنہِ چھِ بیل آیکن، تَتھ پٮ۪ٹھ تہِ کٔرۍزیو کلِک، تاکہِ تۄہہِ مِلیو سانٮ۪ن ویٖڈیوَن ہٕنٛز نوٹفِکیشن سارنٕے برٛونٛہہ۔ باقٕے دِیِو اِجازت، اللہ حافظ۔